اَمہِ پتہٕ کرٕ بہٕ گُزٲرِش جناب فاروق احمد صٲبس، یِم کرن پننِس بابہٕ صٲبُن کلام پیش، کلامِ گُلدوٗن، حٲجی گُلدوٗن۔ وَلہٕ حض فاروق صٲب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ أکۍ بُزرگن چھُ لیوٗکھمُت، کِتاب اکھ چھِ مےٚ پٔرمٕژ، تَتھ منٛز چھُ تٔمۍ بُزرگن لیوٗکھمُت، یۄس یہِ کَتھ چھِ، یہِ چھےٚ نبی کریم صلی اللہ علیہ وسلم حیاتس پٮ۪ٹھ دلالت کران۔ اگر ہسا کانٛہہ شخص وَنیو، مےٚ ہسا کوٚر نبی کریم صلی اللہ علیہ وسلم یہِ ہسا یہِ مُلاقات ظٲہری چشمو۔ اگر کانٛہہ شخص وَنیو، مےٚ ہسا کوٚر نبی کریم صلی اللہ علیہ وسلم سۭتۍ مُلاقات ظٲہری چشمو، یعنی یِتھ کٔنۍ تُہۍ تہٕ بہٕ چھُس۔ بالمشافہ۔ آ، بالمشافہ۔ أمِس نسا کٔرۍزیو نہٕ تکذیٖب کینٛہہ۔ اگر نہٕ یقیٖن یِیو، پرواے چھُنہٕ کینٛہہ، مگر تکذیٖب کٔرۍزیو نہٕ کینٛہہ، جُٹلٲوۍزیو نہٕ کینٛہہ، أمِس ؤنۍزیو نہٕ ژٕ چھُکھ اَپُز وَنان، کیٛازِکہِ عٲنہِ مُمکِن چھُ۔ واہ واہ۔ بقۄدرت کوٚرُن پٲدٕ نوٗرے مُبیٖن، سُہ نوٗرے محمد دُنیا و دیٖن۔ محمد چھِ پیغمبرن پیشوا، تِمے در ازل تا ابد پادشاہ۔ ییٚلے آو سُے رحمتُک دٔریاو، ییٚلے آو سُے یس چھُ محمد ناو۔ سُنے آسہِ ہا، آسہِ ہنَے جہان، سُنے آسہِ ہا، آسہِ ہنَے زمان۔ پُرتاب روی شمس ضحیٰ یا مجتبیٰ صد مرحبا۔ موئے واللیل اذا سجیٰ یا مجتبیٰ صد مرحبا۔ بالائے قد چھُے سروِ ناز، شوٗبان صنوبر سرفراز۔ طوبیٰ حسین جنت نما یا مجتبیٰ صد مرحبا۔ چشمانِ نرگس سرمگین یا حوضِ کوثر ہمنشین۔ محرابِ قوسِ قزح یا مجتبیٰ صد مرحبا۔ لعلِ بدخشاں میم دہن، یاقوت دند درِ عدن۔ لب چھی گۄلاب رنگِ حنا یا مجتبیٰ صد مرحبا۔ طاہر بدن چون پُر جمال، حسنِ ازل چھُے بے مثال۔ اُمی لقب رحمت نما یا مجتبیٰ صد مرحبا۔ از نوٗر آو ماہ و مہر، گت چھی کران شام و سحر۔ سر خم کٔرِتھ عرشِ اعلیٰ۔